ॐ नमो भगवते गोपीनाथाय। شرٛدھاوان بختیو، گُرو گیٖتایہِ ہٕنٛدۍ پٔدۍ انوادُک سلسلہٕ چھُ پانٛژن کیسٹن پٮ۪ٹھ مشتمل۔ پتھ کُن بوٗزوٕ تۄہہِ ترٛےٚ کیسٹ۔ 195 شلوکو منٛزٕ بوٗزوٕ تۄہہِ اوٚتام 120 شلوکن ہُنٛد پٔدۍ انواد۔ پیش چھُ امی سلسلُک ژوٗرِم کیسٹ، ییٚمہِ سٕنٛزِ کرپایہِ اسمبھو سمبھو چھُ سپدان، تٔسۍ گۄرٕ دیوس چھُس بہٕ پادن پٮ۪وان۔ یتھا نج سبھاویٚن کرپور کُسمادِشو شیٖتوشنادِ سبھاوش تتھا برٛہم چ شاشوتم۔ ییٚمی سٕنٛز کرپاے اسمبھو سمبھو چھُ سپدان، أسۍ گۄرٕ دیوس چھُس بہٕ۔